ابراہیم علیہ السلام سُنٛد اعتقاد۔ سٲری پٔرِو علیہ الصلوۃ۔ وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ ؤلِو بہٕ وَنہو، 10,000 چھِوا مُخاطبیٖن، 20,000 چھِوا مُخاطبیٖن۔ اے میون وعظ بوزن والیو، ییٚلہِ بہٕ بیمار چھُس پٮ۪وان، بہٕ ابراہیم چھُس نہٕ پننِس پانس ہٮ۪کان شفا سوٗزِتھ، مےٚ تہِ چھُ شفا سوزن وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ فادعوا اللہ لی، مےٚ بٮ۪مار سٕنٛدِ خٲطرٕ کر تو دعا، مےٚ گوٚژھ شفا سوزُن پروردگار۔ یہِ خاتوٗن ونان، یورٕ چھِس ونان محمد رسول اللہ۔ فرمان چھِس، ان شئت صبرت ولک الجنہ۔ وۄنۍ دِمے بہٕ یورٕ تجویٖز، اگر ژٕ اتھ بٮ۪مارِ پٮ۪ٹھ صبر کرکھ، صبرس دی مدور پروردگار جنت۔ ون گوٚبُر میون، صبر کرکھا؟ ون جگر میون، صبر کرکھا؟ اگر صبر کرکھ، جنت دی پروردگار۔ وان شئت دعوت اللہ ان یعافیک۔ ہرگاہ ژٕ یژھان چھکھ، بہٕ کرے دعا، نجات دی امہِ بٮ۪مارِ نِش پروردگار۔ بہٕ کرے دعا، شفا سوزی پروردگار۔ مگر بہٕ چھُسے ونان، اگر صبر کرکھ، 10 ؤری چھےٚ زندگی، 20 ؤری چھےٚ زندگی، 30 ؤری چھےٚ زندگی، مگر یۄس آخرتٕچ زندگی چھِ، تمیُک اکھ دۄہ کوٚرُکھ دُنیہکٮ۪ن 50,000 ؤرین برابر بیان۔ اگر گوٚبُر میون صبر کرکھ اتھ تکلیفس پٮ۪ٹھ، جنت دی پروردگار۔ اگر یژھان چھکھ بہٕ کرے دعا، شفا سوزی پروردگار۔ ییٚلہِ أمۍ جنت بوز، میانیو عزیزو، میانیو شفیقو، بٮ۪مار پٮ۪نہٕ پتہٕ مشرکس نِش گژھُن، تعویذ لاگُن، پنُن پان شرکیہ عقائدن اندر پیش کرُن، قبرن طواف کرُن، قبرن اویزان گژھُن، پنُن پان پیر پرستی اندر پیش کرُن، درویش پرستی اندر پیش کرُن، یہِ چھُنہٕ اعتقاد۔ گوٚبُر میون، اگر تکلیف تہِ کرِ، شفا منگُن رب العالمین سٕنٛدِ دربار۔ گوٚبُر میون، اگر صبر کرکھ، جنت دی پروردگار۔ اگر یژھان چھکھ بہٕ کرے دعا، رب کری شفا۔ قالت اصبر۔ دوٚپُن، ییٚلہِ تۄہہِ جنت ووٚنوٕ، وۄنۍ کر صبر یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تۄہہِ جنتٕچ بشارت دِژوٕ، مےٚ حض چھُ یہِ قبوٗل، روٗزِن مےٚ تکلیف۔ مگر اکھ دعا کٔرِو توتہِ، یا رسول اللہ صلی اللہ علیہ وسلم، فإني أتكشف فادع الله أن لا أتكشف۔ اکھ دعا کٔرِو توتہِ، اگر مےٚ مرگی ہُنٛد تکلیف روزِ باقٕے، بے ہوشی ہُنٛد تکلیف روزِ باقٕے، بے ہوش روزٕ گژھن، مگر اکھ دعا کٔرِو توتہِ، پردٕ گوٚژھُم نہٕ تُلُن جسمہٕ پٮ۪ٹھ تھوٚد پروردگار، بے پردٕ گٔژھٕس نہٕ گژھٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم، پردٕ گوٚژھُم بدستور روزُن یا رسول اللہ صلی اللہ علیہ وسلم۔ فدعا لها۔ دعا کوٚرُس نبی رحمت صلی اللہ علیہ وسلم ہن، پروردگارا، امہِ آزمٲیشہِ نِش دِ ییٚمِس سانہِ ہمشیرس نجات، اگر أمِس تکلیف روزِ، مگر بے ہوش گژھِ نہٕ گژھٕنۍ۔ میانیو عزیزو، جنت ژھٲنٛڈِو، جہنم نِش مٔنٛگِو نجات۔ امہِ خٲطرٕ کٔرِو پنُن پان اعمال صالحاتن اندر پیش، پنُن پان اللہ تعالیٰ سُنٛد فرما بردار پیش۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة، فمن زحزح عن النار وأدخل الجنة فقد فاز، وما الحياة الدنيا إلا متاع الغرور. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا قريبا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، بے انتہا لا تعداد درود و رحمت، درود و عظمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان یس تہِ عمل چھُ بجا انان، فرائض، سنن، نوافل، صدقات، خیرات، زبٲنۍ، قولاً، فعلاً، مالاً، تمام اعمالن ہُنٛد ہدف، ٹارگٹ چھُ مسلمانس حصول جنت، نجات از نارِ جہنم۔ رب فرماوان سورہ سجدہ کہِ حوالہٕ، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون۔ یِم لوٗکھ اللہ تعالیٰ سُنٛد حُکم زٲنِتھ رٲژ ہٕنٛز نماز چھِ جٲری و سٲری تھٲوِتھ، یِم رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر یا امہِ سُلہِ پننیو خواب گاہو نِش الگ سپدان، پنُن نرم تہٕ گرم بستر چھِ تراوان، امہِ پتہٕ چھِ قیامس اندر، رکوعن اندر، سجودن اندر، تلاوتس اندر، ذکر و اذکارس اندر پنُن پان کران پیش۔ تِمن لوٗکن چھُ اتھ موقعس پٮ۪ٹھ اکھ خاص کردار ہیٚچھناونہٕ آمُت۔ رب فرماوان، يدعون ربهم خوفا وطمعا۔ تِم چھِ ناد لایان پننِس ربس۔ اکہِ طرفہٕ چھُ تِمن خوف آسان نارِ جہنمُک، بیٚیہِ طرفہٕ چھِ تِمن وۄمید آسان، اسہِ کرِ اللہ تعالیٰ جنت الفردوسس اندر جاے۔ امہِ اعتقاد، امہِ انٹینشن، امہِ نیت چھِ تِم پنُن پان رٲژ ہٕنٛزِ نمازِ اندر دِوان پیش کٔرِتھ۔ تِم چھِ نجات منگان از نارِ جہنم۔ تِم چھِ سوال کران جنت الفردوسُک۔ رب فرماوان، ومما رزقناهم ينفقون۔ بیٚیہِ چھِ تِم تمہِ رزقہٕ منٛز خرچاوان، یہِ کینٛژھا اَسہِ تِمن عطا چھُ آسان کوٚرمُت۔ ییٚلہِ تِم یہِ کردار چھِ پیش کران، رب چھُ تِمن خوشخبری بوزناوان، فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون۔ اے راتھ کیُتھ پنُن پان بیدار کرن والیو، راتھ کیُتھ رب سٕنٛدِس دربارس اندر منگ منگ کرن والیو، راتھ کیُتھ پنُن پان قیام و رکوع و سجودس اندر پیش کرن والیو، تُہنٛدِ خٲطرٕ چھِ خوشخبری۔ فلا تعلم نفس ما أخفي لهم من قرة أعين۔ کٕہٕنۍ تہِ متنفس چھُنہٕ زانان یہِ کینٛژھا تٔمۍ سٕنٛدٮ۪ن چشمن ہٕنٛدِ ٹھنڈک خٲطرٕ چھُ تیار تھوٚومُت ربِ کائناتن۔ رب فرماوان، جزاء بما كانوا يعملون۔ یہِ چھُ تمیُک بدلہٕ تِمن میلن وول، یہِ کینٛژھا تِمو اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھِ اعمال صالحات بجا أنمٕژ۔ یِمن 60 ؤرین ہٕنٛزِ زندگی اندر، 50 ؤرین ہٕنٛزِ زندگی اندر، 70 ؤرین ہٕنٛزِ زندگی اندر۔ شرح کوٚر یتھ آیت کریمہس محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ بخاری شریف کہِ حوالہٕ 4779 حدیث نمبر۔ راوی چھُ امیر المومنین فی الحدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یقول اللہ تعالیٰ، لوٗکو، اللہ تعالیٰ چھُ فرماوان، اعددت لعبادی الصالحین، مےٚ چھُ تیار تھوٚومُت پننٮ۪ن صالح بندن ہٕنٛدِ خٲطرٕ۔ پروردگارا، یہِ جماعت کرُن صالح بندن اندر شمار، سٲنۍ والدین کرُکھ شمار، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر أتھۍ جمٲژ اندر جاے۔ آمین یا رب العالمین۔ رب فرماوان، اے مسلمانو، تُہنٛدِ خٲطرٕ چھُ تیار کرنہٕ آمُت رۄب سٕنٛدِ طرفہٕ۔ یِمن رۄبن پانے ووٚن، یِم گٔے صالح، یِم گٔے پرہیزگار، یِہنٛدِ خٲطرٕ کیٛاہ چھُ تیار؟ ما لا عین رأت ولا أذن سمعت ولا خطر على قلب بشر۔ یِہنٛدِ خٲطرٕ چھِ تِم نعمژٕ تیار، یِم نہٕ کٲنٛسہِ أچھ چھِ وٕچھمٕژ، یِم نہٕ کٲنٛسہِ کنن چھُ مکمل تِمن متعلق بوٗزمُت، یتھ متعلق کمپلیٹلی امیجنیشن چھنہٕ دلس اندر کینٛہہ۔ یہِ کینٛژھا یِمن صالح بندن ہٕنٛدِ خٲطرٕ چھُ تیار تھوٚومُت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ امہِ پتہٕ ٲسۍ فرماوان ابو ہریرہ رضی اللہ تعالیٰ عنہ، اقرأوا إن شئتم، آپ لوگ پڑھیے، اگر آپ لوگ جاننا چاہتے ہو، اگر آپ لوگ ان نعمتوں کے بارے میں اپنے آپ کو مطمئن کرنا چاہتے ہو، تو آپ لوگوں کے لیے میری یہ تجویز ہے، اقرأوا إن شئتم، اگر آپ لوگ ان نعمتوں کے بارے میں پڑھنا چاہتے ہو، تو آپ لوگوں کو یہ آیت کریمہ ضرور پڑھنی چاہیے۔ فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون۔ تمام عباداتن ہُنٛد اکوے ہدف تہٕ ٹارگٹ، سُہ گوٚو حصوٗلِ جنت۔ سٲنۍ اسلاف ٲسۍ امہِ خٲطرٕ سٮ۪ٹھاہ حریص، سٲنۍ اسلاف ٲسۍ امہِ خٲطرٕ سٮ۪ٹھاہ شوقیٖن، تِم ٲسۍ امہِ خٲطرٕ سٮ۪ٹھاہ ذہیٖن، تِم ٲسۍ امہِ خٲطرٕ سٮ۪ٹھاہ چالاک۔ بہٕ اوسُس پٔتمٮ۪ن دۄن جمعہن اندر جامع اہل حدیث شیر باغس اندر تِمن 70,000 ہٕنٛدۍ اوصاف کران بیان، یِم یتھ امتس منٛز بلا حساب و عذاب جنتس یِن دٲخل کرنہٕ۔ گٔژھِن یتھ جماعتس تہِ رۄب مہربان۔ اسہِ تہِ کٔرِن اللہ تعالیٰ یِمن 70,000 اندر شامل۔ آمین یا رب العالمین۔ پتہٕ ییٚلہِ دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہو، رۄبا، اتھ اندر کر اضافہٕ، یِم گژھن روزٕنۍ 70,000۔ اتھ کوٚر یہِ دعا قبول پروردگارن۔ وننہٕ آو، پرٛٮ۪تھ کُنہِ أکِس ساسس سۭتۍ آسن بیٚیہِ 70، 70,000۔ ییٚمہِ ساتہٕ یہِ خوشخبری یتھ امتس بوزناونہٕ آیہِ، ییٚمہِ ساتہٕ یِمن 70,000 متعلق گفتگو سپُد، یِم کم؟ صحابہ صٲبو لوگ مختلف پانہٕ ؤنۍ رایہِ تہٕ تجویز پیش کرنہِ۔ ییٚلہِ یِہنٛدۍ اوصاف کٔرۍ بیان نبی رحمت صلی اللہ علیہ وسلم ہو، مےٚ چھِنہٕ تہِ ونٕنۍ کینٛہہ، تُہۍ ہیٚکِو تِم پانہٕ پٔرِتھ۔ آپ لوگ پڑھے لکھے ہو، آپ لوگوں کو مجھ سے زیادہ ڈیپتھ حاصل ہے، تۄہہِ چھُ میانہِ کھۄتہٕ زیادٕ علم۔ البتہٕ ییٚمہِ ساتہٕ یِمن ہٕنٛدۍ اوصاف بیان کٔرِکھ، امہِ پتہٕ اکھ صحابی گژھن کھڑا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقام عکاشہ ابن محصن، کھڑا گوٚو اکھ صحابی ییٚمِس ناو چھُ عکاشہ بن محصن رضی اللہ تعالیٰ عنہ۔ فقال ادع لها أن يجعلني منهم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کوٚروٕ بیان، یِم گژھن بلا حساب، بلا عذاب جنتس دٲخل۔ علماء چھِ لیکھان، یِمن متعلق چھِ یہِ تہِ خوشخبری، یِمن دی اللہ تعالیٰ عذابِ قبرِ نِش تہِ نجات۔ اللہ اکبر۔ ییٚلہِ یہِ خوشخبری بوزناونہٕ آیہِ، یہِ صحابی گوٚو کھڑا۔ یِمن کوٗتاہ شوق اوس، یِم کۭتیاہ حریص ٲسۍ، یِم کۭتیاہ چالاک ٲسۍ، یِم کۭتیاہ ذہین ٲسۍ۔ ادع الله أن يجعلني منهم۔ کٔرِو نا میانہِ خٲطرٕ دعا، گٔژھِو نا میانہِ خٲطرٕ رۄبس کرن زارہ پار، مےٚ گوٚژھ یِمن 70,000 منٛز شٲمِل کرُن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ فقال انت منهم۔ دعا کوٚر نبی رحمت صلی اللہ علیہ وسلم ہن۔ 70,000 منٛز چھُ اکوے کنفرم، ییٚمِس متعلق یہِ بشارت، سُہ کُس چھُ؟ عکاشہ بن محصن رضی اللہ تعالیٰ عنہ۔ فرموس، انت منهم، ژٕ چھُکھ یِمن 70,000 اندر، ژٕ چھُکھ یِمن 70,000 اندر۔ امہِ پتہٕ ثم قام رجل آخر، امہِ پتہٕ گوٚو بیٛاکھ صحابی کھڑا۔ وٕچھِو، دعوتُک اسلوب کیٛاہ اوس، دعوتٕچ حکمت عملی کیٛاہ ٲس، دعوتُک طریٖقہٕ کیٛاہ اوس۔ أمِس مُسلمانس ما گژھِ، أمِس مُسلمانس ما گژھِ کُنہِ قٕسمٕچ دِل آزُردگی؟ نیٚبرٕ کنہِ چھِ گٲڑۍ JK 01Q 4258۔ تِمن چھُ گُزٲرِش، یہِ کرن تِم سایڈس کُن، تاکہِ اور پکن والٮ۪ن گژھِ نہٕ کُنہِ قٕسمُک مُشکِل پیش۔ میانیو عزیزو، میانیو شفیقو، سانٮ۪ن تمام اعمالن ہُنٛد ہدف چھُ حصوٗلِ جنت۔ سٲنۍ اسلاف کۭتیاہ ٲسۍ زیٖرکھ تہٕ چالاک، ییٚلہِ عکاشہ رضی اللہ تعالیٰ عنہ سٕنٛدِ خٲطرٕ دعا کوٚرُکھ، ییٚلہِ فرموہس، انت منهم، ژٕ چھُکھ یِمن 70,000 اندر۔ ثم قام رجل آخر، امہِ پتہٕ گوٚو بیٛاکھ صحابی کھڑا، ناو چھُنہٕ آمُت کینٛہہ، أمۍ تہِ ووٚن، فقال ادع الله لي ان يجعلني منهم، میانہِ خٲطرٕ تہِ کٔرِو دعا، مےٚ تہِ گوٚژھ یِمن 70,000 اندر شامل کرُن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ پروردگار یتھ جماعتس تہِ گژھ مہربان، سانٮ۪ن والدینن گژھ مہربان، ونن والٮ۪ن گژھ مہربان، بوزن والٮ۪ن گژھ مہربان۔ آمین یا رب العالمین۔ مگر أمِس صحابیس یُس وعظ تہٕ تبلیغ کوٚر نبی رحمت صلی اللہ علیہ وسلم ہن، ہم سب کے لیے بہت ہی اہمیت کا حامل ہے۔ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ۔ یہِ فرموہس نہٕ، ژٕ چھُکھ نہٕ تِمن اندر، فرموہس، سبقك بها عكاشة۔ اے دوٚیمہِ لٹہِ کھڑا گژھن والہِ، پتہٕ یہِ ونن والہِ، میانہِ خٲطرٕ تہِ کٔرِو دعا، بہٕ تہِ گوٚژھُس یِمن 70,000 اندر۔ یہِ ووٚنہس نہٕ، ژٕ چھُکھ نہٕ یِمن اندر۔ أمِس ما گژھِ مایوسی، أمِس ما گژھِ دل آزردگی؟ وٕچھِو حکیٖم پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، وٕچھِو دعوتُک طریٖقہٕ، وٕچھِو حکمت عملی، وٕچھِو دعوتُک اسلوب۔ فرموس، سبقك بها عكاشة، اے میانہِ یارٕ، ژےٚ نی اتھ معاملس اندر سبقت عکاشہ بن محصن رضی اللہ تعالیٰ۔ أمۍ سُنٛد دل کوٚرُکھ نہٕ آزردہ۔ کتھ ونہِ ہس سۄے، مگر ونہِ ہس تِتھ پٲٹھۍ تاکہ أمۍ سٕنٛدِس دلس گژھِ نہٕ ٹھیس واتُن کینٛہہ۔ میانیو عزیزو، أسۍ چھِ جمعہ پرنہِ سُلہِ یِوان، أسۍ چھِ جمعہ دۄہ تلاوت کران، أسۍ چھِ جمعہ دۄہ کثرت سان نوافل پران، أسۍ چھِ جمعہ دۄہ کثرت سان درود شریف پران، أسۍ چھِ جمعہ دۄہ مسجد شریفس رۄپیہِ 1000 دِوان، أسۍ چھِ الحمدللہ پانٛژھ وقت نماز پران۔ غرض کیٛاہ چھُ؟ نہ چھِ ریاکٲری، نہ چھُ ہاو باو، غرض چھُ اکوے چیٖز، فمن زحزح عن النار وأدخل الجنة فقد فاز۔ غرض چھُ اکوے چیٖز، کامیاب و کامران کوٚر سُہ انسان بیان قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، فمن زحزح عن النار۔ گو کدلس اندر نماز پرن والیو، جامع اہل حدیث گو کدلس اندر جمعہ پرن والیو، فمن زحزح عن النار وأدخل الجنة فقد فاز۔ کمپنی تہِ کٲنٛسہِ تہِ کھولٕنۍ، کمپلیکس تہِ کٲنٛسہِ تہِ بناوُن، دُنیا تگہِ کٲنٛسہِ تہِ زینُن، پلو پوشاک تگہِ کٲنٛسہِ تہِ لاگُن، پنُن پان تگہِ دُنیٲیی طور کٲنٛسہِ تہِ حساس پیش کرُن، مگر فرماوان، کامیاب گوٚو سُہ انسان، کامران گوٚو سُہ انسان، فمن زحزح عن النار، ییٚمِس پروردگارن نجات دیُت از نارِ جہنم، وادخل الجنہ، یُس پروردگارن جنتس اندر کوٚر دٲخل، فقد فاز۔ رب فرماوان، یہِ گوٚو کامیاب، یہِ گوٚو کامران۔ یِہوٚے چھُ سُہ مسلمان ییٚمِس مقصدِ حیات، ییٚمِس زندگی ہُنٛد مقصد پوٗرٕ توٚگ کرُن، یُس کائناتس اندر کامیاب و کامران، سُہ گوٚو سُہ انسان ییٚمِس پنُن پان توٚگ بچاوُن از نارِ جہنم۔ مسلمانو، تُہۍ سٲری چھِو پرن وٲلۍ، مسلمانو، تُہۍ سٲری چھِو بوزن وٲلۍ۔ ییٚلہِ تُہۍ احسن البیان پٔرِو، ییٚلہِ تُہۍ سورہ نساہُک تفسیر پٔرِو، ییٚلہِ تُہۍ ییٚمہِ آیتُک تفسیر پٔرِو، فرماوان، ان الذین کفروا بآیاتنا سوف نصلیہم نارا۔ یِمو لوٗکو سانٮ۪ن آیاتن کوٚر انکار، عنقریب کرِ تِمن جہنم رسید پروردگار۔ رۄبا، یتھ جماعتس نجات، رۄبا، ونن والٮ۪ن نجات، رۄبا، سانٮ۪ن احباب و اقاربن نجات۔ آمین یا رب العالمین۔ سوف نصلیہم نارا، یِم سانٮ۪ن آیاتن کرن انکار، تِمن کرِ عنقریب جہنم رسید پروردگار۔ عنقریب کرِ تِمن جہنمس اندر دٲخل پروردگار۔ رب فرماوان، کلما نضجت جلودہم بدلناہم جلودا غیرہا۔ ییٚلہِ تِم جہنمس اندر واتن، تِمن آسہِ اکھ مسلہٕ وار دزان، بیاکھ مسلہٕ وار آسہِ تِمن پانے جسمس یِوان۔ اکھ مسلہٕ وار آسہِ دزان، بیاکھ مسلہٕ وار آسہِ پانے یِوان جسمس۔ رب فرماوان، امہِ موٗجوٗب، لیذوقوا العذاب، تاکہِ تِم ژٕین نارِ جہنمُک عذاب۔ میانیو عزیزو، میانیو شفیقو، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، صاحب احسن البیان لیکھان امہِ آیتِ کریمہ کِس تفسیرس اندر، أمِس جہنمی سُنٛد جسم بڑایہِ پروردگار۔ کوٗتاہ بڑایہِ؟ وٕچھ، کامیاب کُس گوٚو؟ ییٚمِس امہِ نِش توٚگ پنُن پان بچاوُن۔ اگر کنہٕ پھیٚتہِ پٮ۪ٹھ گردن ہٕنٛدِس ٲخری حصس تام پکُن یژھِ انسان أمِس جہنمی سٕنٛدِ جسمہٕ پٮ۪ٹھ، فرماوان، تیٚلہِ لگنس 700 ؤری۔ 700 ؤری لگنس اگر کنہٕ پھیٚتہِ پٮ۪ٹھ پھیٚکہِ کِس ٲخری حصس تام ہے پکُن۔ یورٕ گٔژھِتھ کھوٗلۍزیو صاحب احسن البیان سُنٛد تفسیر۔ میانیو عزیزو، ییٚمہِ آیتِ کریمُک تفسیر پٔرۍزیو، مسند احمد کہِ حوالہٕ اوٚنمُت، کنہٕ پھیٚتہِ پٮ۪ٹھ پھیٚکہِ کِس ٲخری حصس تام اگر کوئی چلنا چاہے تو 1 سال نہیں لگے گا، 2 سال میں یہ فاصلہ طے نہیں ہوگا، 700 سال کا فاصلہ مطلوب ہوگا۔ 700 ؤرین ہُنٛد فٲصلہٕ لگٮ۪س، یوٗت بڑایہِ أمِس جہنمی سُنٛد جسم ذاتِ پاکِ حضرت اللہ۔ اوے ژے شیخ نور الدین سٲری پٔرِو رحمت اللہ۔ دوٚپُن، ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہا دپہم زاس کتھ کیوت۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہا دپہم زاس کتھ کیوت۔ گۄناہ پننی تتہِ پانہٕ مارن، تتہِ ہا دپہم زاس کتھ کیوت۔ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، گۄناہ گارن وارٕ رٔٹِتھ پکناون۔ نافرمانن افسوٗس کھیاون، تتہِ ہا دپہم زاس کتھ کیوت۔ نافرمانن افسوس کھیاوان، تتہِ ہا دپہم زاس کتھ کیُن اور۔ ییٚمہِ عیال خٲطرٕ کٲشُر کیٛاہ ونان؟ لفظ تھٲیِو یاد۔ کٲشُر ونان، عیال خٲطرٕ چھُس کران پوٚز تہٕ اپُز۔ یوم یفر المرء من اخیہ وامہ وابیہ وصاحبتہ وبنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ یِمن اولادن ہٕنٛدِ خٲطرٕ پنٕنۍ قبر زٲج، پنُن آخرت کوٚر ضایع، پنُن ایمان کوٚر ضایع۔ رب فرماوان، ایک دن آنے والا ہے، یِہنٛدِ خٲطرٕ ژےٚ پنُن ایمان تہِ کوٚرُتھ سوداہس اندر، پنُن اسلام تہِ کوٚرُتھ سوداہس اندر۔ یِم سٲری چھِ ژےٚ نِش راہِ فرار کرن وٲلۍ۔ بوے تہِ ژلہِ، مول تہِ ژلہِ، موج تہِ ژلہِ، اولاد تہِ ژلہِ، خاندارِنۍ تہِ ژلہِ۔ لکل امرئ منہم یومئذ شأن یغنیہ۔ ہر ایک کو اپنی اپنی فکر دامنگیر ہوگی، کوئی کسی کے کام نہیں آئے گا، کوئی کسی کا معاون و مددگار نہیں ہوگا، کوئی کسی کا وہاں پہ ہاتھ بٹانے والا۔ تیٚلہِ کُس گوٚو کامیاب؟ فمن زحزح عن النار وادخل الجنة فقد فاز۔ چالاک کُس گوٚو؟ مجھے بھی دنیا کمانا آئے، آپ کو بھی دنیا کمانا آئے گا۔ یہ دنیا بہت ہی قلیل ہے، مختصر ہے۔ صحابہ سب ٲسۍ پٔزۍ پٲٹھۍ چالاک۔ اوے ووٚن قرآن مجیدن سورہ بقرہ کہِ حوالہٕ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر ژےٚ تہِ چھے پنُن پان دیُن چالاک، حساس تہٕ بیدار پیش کٔرِتھ، اس کے لیے اگر کوئی جماعت آپ کے لیے قدوہ ہے، نمونہ ہے، مشعل راہ ہے، تو اس کے لیے ایک جماعت آپ کے لیے بحیثیت آئیڈیل پیش کی گئی ہے، سۄ گٔے صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ بدر لڑنہِ درٛاے محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریف کہِ حوالہٕ، مسلم شریف کہِ حوالہٕ، مسلم شریفس اندر 1901 حدیث نمبر، راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ صفہٕ ٲسۍ کران پننٮ۪ن یارن، پننٮ۪ن ساتھین، زبٲنِ نبوتس پٮ۪ٹھ آو یِم الفاظ مبارک، قوموا الی الجنة عرضها السماوات والارض۔ دوڑو اس جنت کی طرف، دوڑو تتھ جنتس کُن، ییٚمیُک کھجر بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم ہن آسمانس تہٕ زمینس برابر، آسمانس تہٕ زمینس برابر۔ سورہ آل عمران کِس آیتس منٛز چھُ اکھ حدیث آمُت امہِ جنت کہِ چوڑٲیی متعلق، ییٚمہِ ساتہٕ وننہٕ آو، وسارعوا الی مغفرة من ربکم وجنة عرضها السماوات والارض اعدت للمتقین۔ دوٗرِو تتھ جنتس کُن، گۄڈٕ آو وننہٕ دوٗرِو رب سٕنٛدِس مغفرتس کُن، بیٚیہِ دوٗرِو تتھ جنتس کُن، ییٚمیُک کھجر آسمانس تہٕ زمینس برابر۔ ایک اعرابی کھڑا ہوا، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر لوٚگ عرض کرنہِ، ییٚلہِ آسمانس تہٕ زمینس برابر کھجر چھُ جنتس، جہنم کتہِ آسہِ؟ تُہۍ چھِو جہنم نِش اَسہِ بیٖم کران، تُہۍ چھِو جہنم نِش اَسہِ کھوژناوان۔ ییٚلہِ آسمانس تہٕ زمینس برابر چھُ کھجر کتھ؟ جنتس۔ جہنم کتہِ؟ وٕچھِو حکیم پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، وٕنکیٚس کیٛاہ دۄہل؟ وٕنکیٚس کیٛاہ دۄہل؟ فرموس، روتُل کوٚت گٔے؟ دوٚپُن، رۄب زانان روتُل کوٚت گٔے۔ فرموس، ییٚمِس رۄبس دۄہلہِ منٛز تگان روتُل کڑٕنۍ، روتلہِ منٛز تگان دۄہل کڑٕنۍ، تٔمۍ سٕے رۄبس چھُ معلوم۔ جہنم کتہِ تھایہِ تہٕ جہنمس کۭژاہ جاے دی ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ بدر کِس موقعس پٮ۪ٹھ اعلان کوٚرُکھ، "قوموا الی الجنۃ عرضها السماوات والارض"، دوٗرِو تتھ جنتس کُن ییٚمیُک کھجر آسمانس تہٕ زمیٖنس برابر۔ اکھ صحابی گوٚو کھڑا، عمیر ابن حمام الانصاری رضی اللہ تعالیٰ، عمیر رضی اللہ تعالیٰ عنہ گوٚو کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم، جنۃ عرضها السماوات والارض، جنت یوٗتاہ کھجر، ییٖژاہ وسعت، آسمانس تہٕ زمیٖنس برابر۔ پوٚز چھا حض؟ جنۃ عرضها السماوات والارض، جنت ییٚمیُک کھجر، ییٚمِچ وسعت آسمان و زمیٖنس برابر۔ پوٚز چھا حض؟ قال نعم۔ فرموس، پوٚز ہسا چھُ، جنتس چھُ کھجر آسمانس تہٕ زمیٖنس برابر۔ قال بخ، بخ، عمیر ابن حمام، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، أمِس درٛاو پننہِ ٲسہٕ بخ، بخ۔ فقال رسول الله صلى الله عليه وسلم، ما يحملك على قولك بخ، بخ؟ فرموس، اے عمیر رضی اللہ تعالیٰ عنہ، چانہِ ییٚمہِ ٲسہٕ منٛز درٛایہِ لفظ بخ، بخ، یہِ کیٛاہ وجہ؟ اتھ پٔتۍ کِنۍ کیٛاہ پرپز تہٕ مقصد؟ ژےٚ کِتھ پٲٹھۍ کوٚڑُتھ پننہِ زبٲنۍ بخ، بخ؟ فرموس، یِم کٔرۍ مےٚ امہِ موٗجوٗب پننہِ دہانہٕ۔ لا والله يا رسول الله صلى الله عليه وسلم إلا رجعت أن أكون من أهلها۔ یُتھُے تۄہہِ جنتٕچ وسعت کٔروٕ بیان، آسمانس تہٕ زمیٖنس برابر، مجھے امید اجاگر ہوئی، مجھے امید اندر ہی سے جاگتی ہوئی۔ أنٛدرۍ کِنۍ گٔے مےٚ اُمید، مےٚ کرِ یتھ جنتس منٛز ضروٗر جاے پروردگار۔ مےٚ گٔے أنٛدرۍ کِنۍ وۄمید قوی حٲصِل، اتھ جنتس اندر دِیہِ مےٚ تہِ دٲخلہٕ ذاتِ پاکہِ حضرت اللہ۔ بہٕ تہِ آسہٕ یِمن خۄش قسمتن اندر، یِمن یِتھِس جنتس اندر دٲخلہٕ دی پروردگار۔ قال من أهلها۔ اللہ اکبر۔ قال من أهلها۔ یہِ اُمید جتلاون والہِ، بوز تیٚلہِ خوشخبری، ژٕ گوکھ یِمن جنتین اندر شٲمِل۔ ژٕ گوکھ یِمن جنتین اندر۔ کِتھ پٲٹھۍ؟ مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل، جبرائیل شیں ہم نہ گفتے تا نہ گفتے کردگار۔ چٲنۍ اُمیدن بجا پروردگارن اسہِ آیہِ یہِ شیٚش بوزناونہٕ۔ عمیرس دِیِو بشارت، فرماو، ژٕ چھُکھ یِمن جنتین اندر ضروٗر۔ خۄش گوٚو عمیر ابن حمام، سٲری پٔرِو رضی اللہ تعالیٰ۔ اما خضر کینٛہہ چھِ سۭتۍ، یِمے خضر لٲگِن ژاپٕنۍ۔ دوٚپُن، وۄنۍ گژھٕ بہٕ جنتس اندر دٲخل، گۄڈٕ کھٮ۪مہٕ بہٕ کینٛہہ خضر۔ یُتھُے خضر لٲگِن ژاپٕنۍ، أنٛدٕرۍ کِنۍ چھُ سونٛچان، إنها لحياة طويلة۔ پانو ییٖتِس کالس اکھ خضر، زٕ خضر، ترٛےٚ خضر ژاپٮ۪کھ، پانو، إنها لحياة طويلة۔ میانہِ پانہٕ، یہِ چھِ سٮ۪ٹھاہ زیٖٹھ، یہِ چھِ سٮ۪ٹھاہ زیٖٹھ مُدت۔ ییٖتِس کالس ژٕ زٕ خضر ژاپٮ۪کھ، ترٛےٚ خضر ژاپٮ۪کھ، ژور خضر ژاپٮ۪کھ، خضر ژاپنہٕ بغٲرٕے دور تتھ جنتس کُن، ییٚمِچ وسعت کٔر آسمانس تہٕ زمیٖنس برابر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوڑنے لگا۔ اللہ نے اپنی راہ میں قبول کیا تہٕ جنتی دیُت قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، مرد گٔے آے مرد، مگر سانیو کوریو ہو کمال۔ سانیو ماجو ہوو کمال، سانیو ہمشیرو ہوو کمال۔ یِم گٔیے مرد، مگر یِم میانہِ ماجہِ تہٕ کورِ چھِ بوزن واجنہِ، یِم تہِ بوزن، میانہِ ہمشیر تہِ بوزن۔ امام مسلمن اوٚنمُت، عطا بن ابی رباح رحمت اللہ علیہ، کبار تابعینن اندر۔ میانیو عزیزو، تابعینن چھِ ترٛےٚ درجات۔ اکھ گٔے تِم یِمن ونان کبار، بیاکھ گٔے تِم یِمن ونان متوسط درمیٲنی تابعین، بیاکھ گٔے تِم یِمن ونان لۄکٕٹۍ تابعین۔ یِمن ترٛٮ۪ن درجاتن منٛز چھُ گۄڈنِکِس درجس اندر یِوان عطا بن ابی رباح رحمت اللہ علیہ۔ یِہوٚے کرن امام مسلمن اوٚنمُت 2576 حدیث نمبر۔ فرماوان عطا بن ابی رباح رحمت اللہ علیہ، بہٕ چھُس پننِس وۄستاد سٕنٛدِس خدمتس اندر۔ وۄستاد کُس چھُ؟ وۄستاد چھُ عبداللہ ابن عباس رضی اللہ عنہما۔ پانہٕ تہِ چھُنہٕ لۄکچہِ درجُک، پانہٕ تہِ چھُنہٕ لۄکچہِ درجُک، پانہٕ چھُ تمہِ درجُک۔ عبداللہ ابن عباس رضی اللہ عنہما اوس بیان کران، یا اہل مکہ تجتمعون علی وعندکم عطا۔ اے مکہ روزن والو، ییٚلہِ تُہۍ عطا بن ابی رباح رحمت اللہ علیہ سٕنٛدِس خدمتس اندر ٲسِو آسان، اس وقت میری طرف رجوع کرنے کی ضرورت نہیں ہے۔ ییٚمہِ ساتہٕ عطا بن ابی رباح رحمت اللہ علیہ ٲسۍ آسان، تمہِ ساتہٕ چھُنہٕ تُہۍ مسلن متعلق مےٚ کُن کرُن رجوع۔ یہِ چھُ سُہ تابعی رحمت اللہ علیہ، ییٚمۍ 20 ؤری چھِ گُزٲرمٕتۍ کنٹینیوسلی، لگاتار حرمِ کعبس اندر، صرف چھُ درٛامُت بغٲر زِ وضو نٮ۪بر۔ ییٚمہِ ساتہٕ حاجت بشریت ٲس آسان، ہاتھ بھی کمزور تھے، پاؤں سے بھی کمزور تھا، رنگ میں بھی کمزور تھا، ہاتھ پاؤں شل تھے، اپاہج تھا، کمزور تھا۔ کُس؟ عطا بن ابی رباح رحمت اللہ علیہ۔ أکِس خاتوٗنہِ اوس غلام، أکِس خاتوٗنہِ اوس غلام۔ پننِس وقتس ٲسِن ترٛےٚ حصہٕ کٔرمٕتۍ۔ أکِس وقتس اندر اوس أمِس پننہِ مٲلکِنۍ خدمت کران، بیٚیِس وقتس اندر اوس عبادت کران، نماز ادا کران، بیٚیِس وقتس اندر اوس علم حٲصِل کران۔ علم حٲصِل۔ گوٚبرۍ میٲنۍ تھاوان یاد، حجس متعلق یتھ امتس منٛز ییٚمۍ ساروی کھۄتہٕ زیادٕ فتویٰ چھِ دِتمٕتۍ، سُہ چھُ یِہوٚے عطا بن ابی رباح۔ سٲری پٔرِو رحمت اللہ۔ سلیمان بن عبد الملک اوس وقتُک بادشاہ۔ یہِ آو حرمِ کعبس اندر، یہِ چھُ طواف کعبہ کران۔ أمِس چھُ شک، لُکھ گژھن مےٚ کُن مٲیِل، بہٕ چھُس بادشاہ، لُکھ چھِنہٕ أمِس کُن مٲیِل۔ وضو کٔرِتھ آو عطا بن ابی رباح رحمت اللہ۔ سٲری لُکھ گٔے، دپان طواف رُکیو، سٲری لُکھ گٔے مٲیِل عطا بن ابی رباح رحمت اللہ علیہ کُن۔ حیران رہ گیا سلیمان بن عبد الملک۔ دوٚپُن، بہٕ چھُس وقتُک بادشاہ، میری طرف کسی کا توجہ نہیں۔ لیکن أمِس یُس اتھو کِنۍ کمزور، یُس کھۄرو کِنۍ کمزور، یُس رنگہٕ کِنۍ کمزور، لُکو رُکو پنُن طواف، یِم چھِ زانوِ ادب تہہ کران عطا بن ابی رباح رحمت اللہ علیہ کُن۔ یہِ چھُ لُکن پرژھان، یہِ کُس گوٚو؟ فرمووُکھ، یہِ گوٚو مفتی حرم، یہِ گوٚو مکۃ المکرمُک مفتی عطا بن ابی رباح رحمت اللہ علیہ۔ پننٮ۪ن دۄن نیٚچوٮ۪ن کوٚرُن حُکم، دوٚپنکھ، سورُے عیش ترٛٲیِو، أمِس نِش کٔرِو زانوِ ادب تہہ۔ بظٲہِر آسو أسۍ شرق و غربس پٮ۪ٹھ حکوٗمت کرن وٲلۍ، مگر لُکن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ چھُ حکوٗمت کران عطا بن ابی رباح رحمت اللہ۔ اگر آپ بھی اپنے آپ کو باعزت دیکھنا پسند کرتے ہو تو پھر علم شرعیہ سے اپنا رشتہ مستحکم اور مضبوط کیجیے، کاروبار بھی کیجیے، لیکن شامن درس قرآن، درس حدیث، جامع اہل حدیث گٲو کٔدلس چھِ پنٕنۍ تاریخ، یِمو ییٚمہِ خٲطرٕ محنت تہٕ مشقت چھِ کٔرمٕژ۔ وٕنکیٚس چھِ عالمِ برزخس اندر قبر کٔرنکھ پرنور، لحد کٔرنکھ پرنور، یِم وٕنکیٚنس خۄدام بٔنِتھ، یِمن تہِ کٔرِن یہِ خدمت قبوٗل پروردگار۔ مگر الحمدللہ، عالی شان تعمیٖر، مگر تعمیٖرس چھِ تیٚلہِ شوب، ییٚلہِ ییٚتہِ پٮ۪ٹھ حفاظ نیرن، قراء نیرن، ییٚلہِ ییٚتہِ پٮ۪ٹھ محدث نیرن، ییٚلہِ ییٚتہِ پٮ۪ٹھ مفکر نیرن، دانشور نیرن، یِمن اصوٗلِ قرآنس پٮ۪ٹھ نظر آسہِ، یِمن اصوٗلِ حدیثس پٮ۪ٹھ نظر آسہِ، یِمن اصوٗلِ فقہس پٮ۪ٹھ نظر آسہِ۔ الحمدللہ، پننٮ۪ن پننٮ۪ن علاقن اندر صبٲحی درسگاہ، مسٲیی درسگاہ، ہمہ وقت درسگاہ، ان کے ساتھ اپنا رشتہ مستحکم اور مضبوط پیش کیجیے۔ پھر دیکھیے، بستین اندر گژھِ ڈرگ کم، شراب نوشی کم، آفین کم، بد اخلاقی کم، بے حیائی کم، بے شرمی کم۔ ییٚتہِ چھِ وٕنکیٚنس انتہائی زیادہ پریشانی۔ لاکھوں میں ہمارے بچے اور بچیاں ڈرگ ایڈکٹ میں نظر آ رہے ہیں۔ اگر ان کو بچانا ہے تو ان کا رشتہ درسگاہوں سے جوڑنا لازمی اور ضروری بنتا ہے۔ ان کے لیے یہ چیزیں بطور دوا نہیں ہے۔ یِم چیٖز أسۍ چھِ سمجھان، یِم کرہوکھ فلٲنۍ جایہِ، فستٲنۍ جایہِ پیش، یوٚتام نہٕ یِم روحٲنی تہٕ شرعی تعلیٖم سۭتۍ یِن جوڑنہٕ، توٚتام ہیٚکہِ نہٕ سوسایٹی امہِ ڈرگ نِش نجات میٖلِتھ کینٛہہ۔ میانیو عزیٖزو، یِہوٚے فرماوان، بہٕ اوسُس عطا بن ابی رباح، سٲری پٔرِو رحمت اللہ علیہ، بہٕ اوسُس پننِس وۄستاد سٕنٛدِس خدمتس اندر۔ وۄستاد کُس چھُ؟ عبداللہ ابن عباس رضی اللہ عنہما۔ فرماوان، مےٚ کُن گوٚو وۄستاد متوجہ، أمۍ لوگ مےٚ ونُن، الا اریک امرأة من اہل الجنہ، کیٛاہ بہٕ ہاوے نا ژےٚ سۄ خاتوٗن یۄس جنتی چھِ؟ کیٛاہ چھِ؟ جنتی۔ بہٕ ہاوے نا سۄ خاتوٗن یۄس جنتی چھِ؟ قلت بلی۔ اَسہِ کوٚر یورٕ عرض، ضروٗر، بہٕ چھُسن یژھان وٕچھِنۍ سۄ خاتوٗن یۄس پکان چھِ مگر چھِ جنتی، شریعتن دِژمٕژ قرار، نبی رحمت صلی اللہ علیہ وسلم ہن دِژمٕژ قرار۔ قال هذه المرأة السوداء، هذه المرأة السوداء۔ ہو، اشارٕ کوٚر حظ، هذه المرأة السوداء، اشارٕ کوٚر حظ، ہو، کرٛہِنۍ رنٛگہٕ کِنۍ۔ رنٛگہٕ کِنۍ کیٛاہ؟ کرٛہِنۍ، مگر جنتی دِژمٕژ قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ بڑیو زیادَے پہن شوق۔ أمِس منٛز کیٛاہ کوالٹی؟ أمِس منٛز کیٛاہ سُہ کردار ییٚمۍ یہِ جنتٕچ حقدار بنٲو؟ اسلافن ہٕنٛدٮ۪ن تمام اعمالن تہٕ سانٮ۪ن اعمالن ہُنٛد ہدف چھُ کیٛاہ؟ حصوٗلِ جنت۔ کیٛاہ چھُ؟ حصوٗلِ جنت۔ یہِ اوس میون موضوع۔ أمِس کیٛاہ کردار؟ ییٚمہِ سۭتۍ یہِ جنتی دِژ قرار نبی رحمت صلی اللہ علیہ وسلم۔ بوٗزِو میانیو کوریو، شہرِ سرینگرٕچو میانیو ماجو، ہمشیرو، میڈیا ذریعہٕ گرن منٛز بوزن واجنیو میانیو ماجو، میانیو کوریو، یہِ خاتوٗن آیہِ اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ انی اسرع و انی اتکشف، انی اسرع و انی اتکشف۔ مےٚ چھُے تکلیف یا رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ ووٚن مےٚ، اَسہِ حظ چھُ تکلیف۔ مےٚ اوس ونان پنٕنۍ امام محترم تہِ، واریاہ چھِ بٮ۪مار، گژھ حظ بٮ۪مارن تہِ مہربان، کرُکھ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ أمۍ خاتوٗن تہِ ووٚن، بہٕ چھَس بٮ۪مار، مگر مےٚ چھَنہٕ عام بٮ۪مٲرۍ، بہٕ چھَس بے ہوش گژھان۔ وۄنۍ اوس بے ہوش گژھنُک سہل، مگر اَڑِ گھنٹہٕ پتہٕ، 20 مِنٹہِ پتہٕ، 2 گھنٹہٕ پتہٕ، کۭتۍ کٲلۍ چھَس پتہٕ ہوشس منٛز یِوان، لیکن پننِس جسمس پٮ۪ٹھ چھَس نہٕ پردٕ لبان۔ بے پردٕ چھس آسان گٔمٕژ۔ یا رسول اللہ صلی اللہ علیہ، فادع اللہ لی۔ حساس گژھِ مسلمان آسُن۔ یہِ وَنُن نہٕ ژٕ چھُکھ شفا سوزن وول۔ اعتقاد ہیٚچھِو۔ مسجدن منٛز یہِ پرن والیو، یا رسول، أسۍ حض آیہِ فریٲدی، تۄہہِ سوا کس ونو پنٕنۍ دٲدی؟ غلط ہو رہا ہے، غلط ہو رہا ہے۔ اسلافن ہُنٛد اعتقاد اوس نہٕ یہِ شفا سوزن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلافن ہُنٛد اعتقاد اوس، تُہۍ کٔرِو دعا، شفا سوزن وول چھُ ذاتِ پاکِ حضرت اللہ۔ أمۍ خاتوٗنہِ ووٚن، بہٕ چھَس بٮ۪مار۔ بٮ۪مار اوس وۄنۍ سہل، مگر ییٚلہِ بہٕ بے ہوش چھَس گژھان، اس کے بعد میرے جسم پہ پردہ نہیں رہتا، میں بے پردہ ہو رہی ہوں۔ بہٕ چھَس بے پردٕ گژھان، وۄنۍ چھَس نہٕ بہٕ آمٕژ فریاد ہٮ۪تھ کہِ ژٕے چھُے ہم شفا کرن وول۔ قطعاً واللہ۔ سورہ شعراء چھُ گواہ، وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ ابراہیم علیہ السلام سُنٛد اعتقاد۔ سٲری پٔرِو علیہ الصلوۃ۔ وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ ؤلِو بہٕ وَنہو، 10,000 چھِوا مخاطبین، 20,000 چھِوا مخاطبین۔ اے میون واز بوزن والیو، ییٚلہِ بہٕ بیمار چھُس پٮ۪وان، بہٕ ابراہیم چھُس نہٕ پننِس پانس ہٮ۪کان شفا سوٗزِتھ، مےٚ تہِ چھُ شفا سوزن وول ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ فادع اللہ لی، مےٚ بٮ۪مار سٕنٛدِ خٲطرٕ کر تہٕ دعا، مےٚ گوٚژھ شفا سوزُن پروردگار۔ یہِ خاتوٗن ونان، یورٕ چھِس ونان محمد رسول اللہ۔ فرمان چھِس، ان شئت صبرت ولک الجنہ۔ وۄنۍ دِمے بہٕ یورٕ تجویٖز، اگر ژٕ اتھ بٮ۪مارِ پٮ۪ٹھ صبر کرکھ، صبرس دی مدور پروردگار جنت۔ ون گوٚبُر میون، صبر کرکھا؟ ون جگر میون، صبر کرکھا؟ اگر صبر کرکھ، جنت دی پروردگار۔ وان شئت دعوت اللہ ان یعافیک۔ ہرگاہ ژٕ یژھان چھکھ، بہٕ کرے دعا، نجات دی امہِ بٮ۪مارِ نِش پروردگار۔ بہٕ کرے دعا، شفا سوزی پروردگار۔ مگر بہٕ چھُسے ونان، اگر صبر کرکھ، 10 ؤری چھےٚ زندگی، 20 ؤری چھےٚ زندگی، 30 ؤری چھےٚ زندگی، مگر یۄس آخرت زندگی چھِ، تمیُک اکھ دۄہ کوٚرُکھ دُنیہکٮ۪ن 50,000 ؤرین برابر بیان۔ اگر گوٚبُر میون صبر کرکھ اتھ تکلیفس پٮ۪ٹھ، جنت دی پروردگار۔ اگر یژھان چھکھ بہٕ کرے دعا، شفا سوزی پروردگار۔ ییٚلہِ أمۍ جنت بوز، میانیو عزیزو، میانیو شفیقو، بٮ۪مار پٮ۪نہٕ پتہٕ مشرکس نِش گژھُن، تعویذ لاگُن، پنُن پان شرکیہ عقائدن اندر پیش کرُن، قبرن طواف کرُن، قبرن اویزان گژھُن، پنُن پان پیر پرستی اندر پیش کرُن، درویش پرستی اندر پیش کرُن، یہِ چھُنہٕ اعتقاد۔ گوٚبُر میون، اگر تکلیف تہِ کرِ، شفا منگُن رب العالمین سٕنٛدِ دربار۔ گوٚبُر میون، اگر صبر کرکھ، جنت دی پروردگار۔ اگر یژھان چھکھ بہٕ کرے دعا، رب کری شفا۔ قالت اصبر۔ دوٚپُن، ییٚلہِ تۄہہِ جنت ووٚنوٕ، وۄنۍ کر صبر یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تۄہہِ جنتٕچ بشارت دِژوٕ، مےٚ حض چھُ یہِ قبوٗل، روٗزِن مےٚ تکلیف۔ مگر اکھ دعا کٔرِو توتہِ، یا رسول اللہ صلی اللہ علیہ وسلم، فإني أتكشف فادع الله أن لا أتكشف۔ اکھ دعا کٔرِو توتہِ، اگر مےٚ مرگی ہُنٛد تکلیف روزِ باقٕے، بے ہوشی ہُنٛد تکلیف روزِ باقٕے، بے ہوش روزٕ گژھن، مگر اکھ دعا کٔرِو توتہِ، پردٕ گوٚژھُم نہٕ تُلُن جسمہٕ پٮ۪ٹھ تھوٚد پروردگار، بے پردٕ گٔژھٕس نہٕ گژھٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ اردٕ گوٚژھُم بدستور رودُن یا رسول اللہ صلی اللہ علیہ وسلم۔ فدعا لها۔ دعا کوٚرُس نبی رحمت صلی اللہ علیہ وسلم ہن، پروردگارا، امہِ آزمٲیشہِ نِش دِ ییٚمِس سانہِ ہمشیرس نجات۔ اگر أمِس تکلیف روزِ، مگر بے ہوش گژھِ نہٕ گژھٕنۍ۔ میانیو عزیزو، جنت ژھٲنٛڈِو، جہنم نِش مٔنٛگِو نجات۔ امہِ خٲطرٕ کٔرِو پنُن پان اعمال صالحاتن اندر پیش، پنُن پان اللہ تعالیٰ سُنٛد فرما بردار پیش۔ سُہ کُس مسلہٕ چھُن یُس نہٕ حل گژھِ رب العالمین سٕنٛدِ دربار؟ اورٕ یورٕ مہٕ گٔژھِو کینٛہہ، پنُن پان کٔرِو رب سٕنٛدِ دربار وفادار و وفا شعار پیش۔ تُہنٛزِ تہٕ سانہِ نایہِ دی تار ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔